اکھ جوان آو گرِ، کیٛاہ آو؟ سبحان اللہ۔ بِہِتھ چھُ مسجد نبویَس منٛز، مگر باسان چھُ غمگیٖن چھُ، غمزد چھُ۔ تٔمِس کُن ترٛٲو نظر رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، "ہے جوانا، مےٚ حض چھُکھ ژٕ باسان غمزد، کیٛاہ غمگیٖن؟ ژےٚ ما چھُے غم تہٕ فِکر کینٛہہ؟" "حضرت، چھُم حض۔" "کیٛاہ غم چھُے؟ یہِ نہٕ کینٛہہ کہِ مال چھُ کم پہن؟" "نہ، نہ، نہ، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس گرٕ گژھان، مےٚ کیٛاہ چھُ پھیران تُہُنٛد؟ ہاں، بہٕ چھُس گرٕ گژھان، مےٚ چھِ سخ یاد یِوان تُہٕنٛز۔ تہٕ بہٕ چھُس پتہٕ جلد جلد کٲم مۄکلاوان گرِ باغس منٛز کیٛاہ، پتہٕ چھُس یِوان بیٚہوان چھُس مسجد نبویَس منٛز، چھُس پنُن ذِکر اذکار کران، مگر چشمہٕ چھَم آسان تُہٕنٛدِس دولت خانس کُن۔" "کُکُن؟" "اتھ دروازس کُن چھَم آسان تُہٕنٛزٕ چشمہٕ، تُہۍ کٔرِو یورٕ تشریٖف۔ تہٕ ییٚلہِ تُہۍ تشریٖف چھِو انان، بس مےٚ چھُ شہجار پھیران یِمن چشمن تہٕ یتھ دِلس۔ بیٚیہِ چھُم پوٗرٕ یقیٖن کہِ تُہۍ أنِو تشریٖف، کیٛازِ نٮ۪ماز چھِو تُہۍ پانے پرناوان، بیٚیہِ مہمان یِن تہٕ تِمن چھِ خبرگیٖری کران۔ تہٕ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ أمۍ غمن کھیوٚمُت، ییٚتہِ چھُم پانس تام، ییٚتہِ چھُم ٹٕکھ دِتھ چھُس واتان۔ دۄہس منٛز چھُس واریاہ لٹہِ دیٖدار کران تُہُنٛد، مگر بہٕ حض چھُس سونٛچان جنتس منٛز کیٛاہ کرٕ، جنتس منٛز۔" ووٚنمَس، "کیٛازِ؟" "نہ حض، تُہۍ ٲسِو خبر کتہِ، بہٕ آسہٕ خبر کتہِ، تُہۍ ٲسِو خبر کتہِ، بہٕ آسہٕ، مےٚ کیٛاہ بنہِ تتہِ؟" خاموش روٗدۍ رسول اللہ صلی اللہ علیہ وسلم یہِ بوٗزِتھ۔ أمِس دِتُکھ نہٕ جوابٕے۔ کٔمِس؟ أمِس کیٛاہ جواب دِمہٕ بہٕ؟ اللہ تعالیٰ ہن فرموو، أمِس دِمہٕ جواب بہٕ۔ أمِس دِمہٕ جواب۔ نہ، مُبارک ٲسنَس، صد مُبارک ٲسنَس۔ جوانو، کیٛاہ بُتھ دِمو أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم؟ خطرٕ چھُ اوٚن ما وۄتھِ تَتہِ اِنسان۔ یہِ چھُ قرآن مجیدس منٛز۔ دُنیہٕکۍ نخرٕ کٔژَن دۄہَن روزن؟ دُنیہٕکۍ یِم چرسہٕ دام کٔژَن دۄہَن روزن؟ یہِ پب جی کۭتِس کالَس روزِ؟ فرمووُس، بہٕ دِمَس جواب۔ کیٛاہ دِمَس؟ کٔمۍ فرموو؟ بہٕ دِمَس جواب۔ اور یہِ مٔشرٲو پَنُن پروردگار، تبر ژھٕنِن پننِس پانس تُلِتھ۔ اوٚن چھُس وۄتھُن محشر کِس مٲدانس منٛز، یہِ چھُ قرآنِ پاک۔ اتھ ہیٚکہِ نہٕ ادلہٕ بدل گٔژھِتھ کِہیٖنۍ۔